کرے سواگت، ویلکم ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ السلام علیکم گایز، مےٚ اوس کوٚرمُت وعدٕ بہٕ گژھٕ ممبے، بہٕ ووتُس ممبے سلمان خانس سۭتۍ مُلاقات کرنہِ۔ نہیں، میں نہیں مانتا۔ سلمان خان چھُنہٕ ییٚتہِ کینٛہہ، ییٚتہِ چھُ تٔمۍ سُنٛد ژٔنٛدٕر، تُہۍ وٕچھِو۔ تُہۍ وٕچھِو، زَن چھِ ژَرِ کٔرمٕژ رٮ۪کھ، بیٚیہِ کیٛاہ چھِ اَتھٕ ہِلاوان۔ साला ये दुख काहे खत्म होता बे? इन हाथों ने हथियार चलाना भूला नहीं, मगर छोड़ा है। वो आप क्या बोल रहे हो, वो समझ में नहीं आ रहा है। वो क्या नीचे सबटाइटल भी नहीं है ना? ہے، کَتہِ چھُکھ جانو؟ بہٕ چھَس مٲلۍ سٕنٛز BMW گٲڑۍ منٛز، مےٚ چھُ گژھُن شاپِنٛگ کرنہِ۔ बेकार ही नहीं है अपन, बहुत पैसे अपने पास। और अभी तो रुको, क्लाइमैक्स अभी बाकी है। BMW یَس منٛز چھَکھ مٲلۍ سٕنٛز؟ اَوے، ژٕ کَتہِ چھُکھ؟ अच्छी तरह सुनिए, धमाका है ये। ہے، یوکُن بوز، ہے، یَتھ BMW یَس منٛز ژٕ چھَکھ نَے، تَتھ چھُس بہٕ وٕنکیٚنَس پٔتۍ کِنۍ لَٹکِتھ، مےٚ وٕچھ۔ I got broads in Atlanta, twisting dope, lean and the Fanta. Credit cards and the scammers. No, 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 no. اسلام آباد، اسلام، اسلام تہٕ مہمان نوٲزی۔ یہ بڑی اچھی بات کہی آپ۔ کۄلگوم، کۄلہٕ، کنہِ تہٕ کۄلہِ۔ شُپین، شیٖن، سیب تہٕ شُہہ۔ क्या सोच है रे तेरी, मानना पड़ेगा। پُلووم، پتہٕ بٔڑۍ پٔتۍ ہیٚلہِ تہٕ چھتہٕ۔ بڈگوم، بٔٹھۍ، بٔسۍ تہٕ بے ربط۔ भाई साहब, कुछ ज्यादा नहीं हो गया ये? मतलब, कुछ भी। سرینگر، کچہِ، کٔدل تہٕ کتھٕ۔ بارہمولہ، سٕژ، سیٚکھ تہٕ شِکس۔ दोस्त बेकार ही नहीं है अपन, बहुत पैसा है अपने पास। بانڈی پورہ، ادب، علم تہٕ آب۔ سوپور، ریڈٕ، رۄپے تہٕ رب۔ کپوارہ، گوجہِ، گُجِر تہٕ آنچار۔ یہ تو لیٹسٹ نیوز ہے۔ لداخ، سیٚکھ، یکھ تہٕ پھرٛکھ۔ مےٚ وَنان کَلہٕ۔